सब बढ़िया है, ऑल इज वेल। تَتھ منٛز کیٛاہ کیٛاہ دَوا کھیوٚو ژےٚ؟ یہِ چِٹھۍ أمۍ سُنٛد یِہوٚے، تَتھ منٛز کیٛاہ کیٛاہ دَوا کھیوٚو ژےٚ؟ مطلب اِنجَکشَن کٔرِتھ اَہن حظ آ اِنجَکشَن میانے اَٹھایِس سالو مےٚ 10-15 ہزار دِل بَنے اُس سے بھی زیادٕ 15 ہزار سَچ مےٚ ہے سۄ نے ژَلہِ نہٕ کُن نہٕ گژھِ سُہ کُن نہٕ ژَلہِ سُہ کُن یہِ چھُ کورونا وَس مُتعلِق وَنان کہِ تاکہِ ڈِسٹَنٕس تھٲیِو تُہۍ چھُو اَتہِ پَران اَتہِ تہِ تھٲیِو تھوڑا ڈِسٹَنٕس کورونا چھُ بیٚیہِ رۄپھ پھیرن وول بوٗزوا تۄہہِ